نظر آج مانسبل علاقہ مجھ کوندبل کوندبل خوبصورت گام تو ناظرین کوندبلس مجھ اکثر بہتر لکھ مزور پیش یہ ملازم وایا کم کوندبل لکھ اکثر کن کام سے وابستہ آج کوندبل علاقس من یہ کارگر یم چونس سے وابستہ چون دپا آج وہ ورے بروہ واریا عروجس پہ مگر کھانا کال پہ اس پہ سیمنٹ آو امچ اہمیت گئی واریا کم ولی ناظرین کرو اتنی کارگر سے کت یہ مانسبلس ست گام اخت ناؤ کوندبل یہ چون بنان پت پیو ستو پیرو پہ گو یہ بناوان یہ چون پتھ کن رود سن مل تران سن بڑ بب تران یہند مل تران تو یہ کار رود چلو کہ پتھ کن اس یہ چلان تو وہ چلان کم یہ تو آج کم چلان یہ تو ونکس تران پانچ ست بٹ یہ استعمال یہ تو یہ مجھے بناوان یت مجھے کوتاہی ونکس یت مجھ کن بنا کن کنہ پی اپار ان تو یہ کس تین نفر ونکس ہم اس کران استعمال تو ونکس مان چلو یہ گو یت آو سیمنٹ تمے موجب گو یہ کم یہ پہ سیمنٹ آو تب پہ گو یہ کم چون لگان یہ لگان وارہن چیزن حس یہ زیادہ پہنس ونکس استعمال گسان ہاٹی کلچر والن کل والن تو بیس اس لگان ناس تہ سہ ونکس کم چلان سہ تیزا چلان ونکس ونکس زیادہ پہنس یہ چلان اتھ یہ حض یہ چلان ونکس کلن زیادہ ژونٹ کلن بیس چلان یہ سا یہ فارم والن گسان یہ لداؤ کامہ لگان یہ کن کامہ لگان کہ ونکس نئی و کران امیک ٹیپ سرکٹ ٹیپ تب لگان یہ مان ست سرکٹ ٹیپس گسان استعمال سرکٹ ات اصل ونکس تھی چلان اصل اس تو مگر ونکس ات تیوتہ چھ حساب ات خرچہ ثور تمہ سات خرچہ کم برہم وقت مز اس زیادہ لگان آثار قدیم یہ کام یہ آس کن جائے اس مغلن ہند کم بنوت ہمو کن کن شہر ات کن پامپور پری محل خرچی چون اس لگان تھی خرچس ونکس نیران تم کم کم بیش خاص کر تم لگان ونکس جمیک تو اصل پاس گسان یہ چون تک ام چون ورائے اندان آلریڈی نیران اس نش کن یہ اس پیوان یہ ترین دہن ترین رتن دزان یہ بٹ یہ پیوان اس گنی کن لاگن کوند مز پہ پیوان یہ تیار کر زالن یہ بٹ ات مہنی اس لگان ترے پانچ مہنی گھن ات آن مگر ات گھن ٹوہ گنٹ بہن مہنی بٹس نش ات چھٹی وٹی مہنین آسان ات راتس پی بٹس نش مہنین شونگن گر زن شونگان تہ چل کز اس امیک ہیٹ اپ آسان اگر ات ہیٹ کم گئی یہ پتہ چالو گھس نی نو کی اس ات وجار آلریڈی بناوان نار ست سہ وجار گھن کم گھن ات زہت کوینٹل زون اس خرچ فی ٹائم ات لگان کم سے کم پانچ ترہ کوینٹل بٹس مز زون پانچ ترہ پہ ژتجی اس نیران اکھ ہتھ دہ کوینٹل تہ نیر اکھ ہتھ وہ کوینٹل تہ کن بٹس تم ہتھے کوینٹل پتہ ات برابری کیاز تمہ سات یم سات پتمہ پھر اس پیان تمہ سات یہ ریٹ گھن کم تمہ سات زن نمبر گھن ونکس زن نمبرس مز یہ گھن کھین ونکس آلریڈی یہ گھن صافس مز عام تعمیری کن چھ یہ اس ونکس اس تعمیرس لاگان سہ کن چھ یہ خاص کن یہ لوس کن یہ بہو تہ ہیر تہ یہ لوس کن اکس جائے ملان سہ مانسبلس اپر مین لینڈ اخ مجھ سیمنٹ ہل آو پہ چول نا یہ کھین پہ رود بٹ پانچ شی یہ پانچے بٹ کران ونکس بی دت نا گورمنٹن زان تہ بینفٹ کہ اس دہان ات لون یا کھین دہان دپان تم تھی ہسا چلو کار یہ سلم پیوان اس پانسے کرن کیاز ات گوس ات آلریڈی اس گورمنٹ دین بینفٹ بت اس گوس ات بن لون اس ہو ات لونس پہ بت کار چل مگر اس ات ملان ات پہ کھین سر برو پیان اس کو تم نا شہر گو کلک نوان تو اس روزگار چلانے تو بیس تم تراؤن کرا ریشم خانس تراؤن تو
پنن روزگار تہِ ٲسۍ تِم تہِ چلاوان تہٕ أسۍ تہِ ٲسۍ چلاوان برونٛٹھ حظ برونٛٹھ ٲسۍ لگان یہِ سرکہِ سۭتۍ حظ ترٛاوان ٲسۍ سرکہِ سۭتۍ چوٗنہٕ رَلٲیِتھ بیٚیہِ ٲسۍ ترٛاوان سیٚکھ أتی ٲسۍ اَمیُک مکان گژھان بَڑٕ فایِد یُس یہِ أزیُک یہِ سیٖمَٹھ آو نہ اَتھ منٛز چھُنہٕ خاص تیوٗت مُفایدٕ کینٛہہ یہِ اوس برونٛہہ وانہِ برونٛہہ کالَس منٛز آز کالَس منٛز چھُنہٕ یہِ کینٛہہ آز چھِ آمُت یَتھ یَتھ حِسابٕے بَدل آز چھِ کَران کٲم اَکھ چیٖز آز چھِ تُلان سیٖمَٹھ کَران سیٖمَٹھ استعمال چوٗنہٕ چھِنہٕ آز لَما وَما کِہیٖنۍ وۄنۍ حظ ٲسۍ أسۍ تَمہِ پَتہٕ ییٚتہِ کَڑان أسۍ گۄپھو گارو منٛز ییٚتہِ کَنہِ أسۍ ٲسۍ پَنُن حِساب کِتاب پَنُن روزگارا کامہِ دۄہا وامہِ دۄہ اوس چَلان اَصٕل بَڑٕ اَصٕل پٲٹھۍ أسۍ ٲسۍ شُکُر گُزٲرِش کَران تِمَن دۄہَن ڈَبہِ زٲلۍ زٲلۍ ٲسۍ ژٲنۍ زٲلۍ زٲلۍ 17-18 ڈَبہِ ٲسۍ أسۍ زالان ہُدٲے یِوان تقریٖباً 40 فٕٹہٕ 30 فٕٹہٕ 20 فٕٹہٕ اَتھ گۄپھِ گٔلِتھ گورمٮ۪نٛٹ آوُن کٔر پَتہٕ بنٛد یہِ وۄنۍ چھِ أسۍ تَران اَپور کٲج باغ تَتہِ چھِنہٕ یہِ روزگار اَسہِ بَنان مگر خاص چھِنہٕ یوٗت یکایت بَنان کینٛہہ تہِ بَنان آز بہٕ لگ بگ وٕنکیٚنَس 60-64 تانۍ آسہٕ بہٕ تہِ لگ بگ تہٕ بہٕ آ تہٕ اَمہِ غرضہٕ موٗجوٗب یہِ ہسا أسۍ کَرے اَسہِ گورمٮ۪نٛٹَس أپیٖل کہِ اَسہِ اگر سون کینٛہہ حِسابا کِتابا